ہوکس بوکس پیش کرتا ہے۔ بہٕ چھُس آزاد۔ کپور عیال چھُ آز صبحے کِنہا کرنہٕ خٲطرٕ تیار۔ أز چھُ 15 اگست۔ بہٕ چھُس آزاد۔ یوم آزادی مبارک۔ ماجا، بابا، ژےٚ کیٛاہ چھُکھ لٔگِتھ؟ کیک۔ آز چھُ ہندوستانُک زا دۄہ۔ یتھ چھِ یوم آزادی ونان۔ تہٕ یہِ چھُ ہیک چھُٹی۔ آزادی کیٛاہ چھِ؟ انڈیپینڈنس۔ امیُک مطلب کیٛاہ چھُ؟ آزادی چھِ تمہِ وِزِ آسان، ییٚلہِ تُہۍ کُنہِ مُدتہٕ ورٲے پانے کم ہیٚکِو کٔرِتھ۔ یہِ کیٛازِ چھُ اہم، بابا؟ یہِ چھُ بڑنُک حصہٕ، بوبر۔ تہٕ تۄہہِ خۄد مۄختار وُچھِتھ چھُ أسۍ فخر کران۔ یِتھ کٔنۍ زن ییٚلہِ تُہۍ پننہِ دند آزادانہ پٲٹھۍ برش کران چھِو، یہِ چھُ دوٗچھُن۔ وۄنۍ پٮ۪ٹھ کرٕ بہٕ پرٛٮ۪تھ کانٛہہ آزادانہ پٲٹھۍ۔ ؤلِو وۄنۍ زُو، برٛونٛہہ کنہِ چھُ اکھ جشن۔ گِنٛدُن چھُ أکِس بٔڑِس شُرۍ سٕنٛدِس زوٗنس سۭتۍ۔ پاکیو پاکیو، آسیا گجو۔ نہ عبدل، بہٕ کرٕ پانہٕ جھوٗلُن۔ مگر بہٕ چھُس ہمیشہ تۄہہِ خٲطرٕ جھوٗلان۔ آ، مگر وۄبلناے کرٕ بہٕ یہِ آزادانہ پٲٹھۍ۔ اے بوبر، فری چھُنہٕ کانٛہہ مزٕ۔ عبدلس دِیِو تۄہہِ دکہٕ۔ وُچھِو، میڈی چھُ واریاہ بڑان۔ نہ، مےٚ ووٚن پانہٕ پننہِ ماجہِ۔ یہِ تہِ بُبُل، مےٚ دِیِو زِ دکہٕ۔ نہ، شُکریہ مامر ایر، بہٕ کرٕ یہِ آزادانہ پٲٹھۍ۔ آہ، خر، یہِ چھُ حٲران کُن، بوبر۔ مےٚ چھُ ژےٚ پٮ۪ٹھ فخر۔ اصل، بالغ، تِمن اوس آزاد بچہ پسند باسان۔ اصل کوشش، ساینا۔ کیٛاہ بہٕ ہاوٕ تۄہہِ یہِ کِتھ کٔنۍ ہیٚکو ٹھیٖک کٔرِتھ؟ نہ، شُکریہ پیتر کپور۔ پینڈی ڈینٹلی۔ واہ، یہِ چھُ بہتریٖن ساینا۔ یہِ چھُ باسان زِ وولنی چھِ تمام شُرۍ آزاد روزُن یژھان۔ مےٚ نقل کرُن بند کٔرِو، عبدل۔ آز چھُ ہندوستانُک دۄہ، آزادی ہُنٛد دۄہ۔ تُہۍ ٲسِو ہندوستانٕچ نقل کران، وۄنۍ چھُس بہٕ جا نقل کران۔ ساینا، کیٛاہ بہٕ سوزٕ تۄہہِ سۭتۍ یوٚچھنہٕ خٲطرٕ بوبر؟ کانٛہہ پیتر کپور چھُنہٕ۔ بہٕ چھُس یژھان آزادانہ طورس پٮ۪ٹھ وُچھُن۔ وۄنۍ چھُ یہِ بہتریٖن۔ مگر کُنی زٔنی وُچھُن چھُ ہنا مضحکہ خیز۔ بہٕ کرٕ وُنہِ تہِ آنٹی کپورس کوشش۔ خوش قسمت، ساینا۔ یوم آزادی مبارک، ہندوستان۔ بہٕ چھُس وُچھان زِ آز چھِ تمام شُرۍ آزادی ہُنٛد مطلب سمجھان۔ تۄہہِ کیٛاہ کٔرِو أسۍ وۄنۍ پٮ۪ٹھٕ پانہٕ پٲٹھۍ کرنُک وعدٕ؟ رُکو، بہٕ ونن تۄہہِ۔ بہٕ چھُس وعدٕ کران زِ بہٕ کرٕ دۄہس منٛز دۄیہِ لٹہِ آزادانہ پٲٹھۍ دند۔ صبحٲے تہٕ رنٛجمن۔ اصل ووٚن، اصل ووٚن۔ بہٕ چھُس وعدٕ کران زِ بہٕ کرٕ روزانہ پننہِ ہونن آزادانہ پٲٹھۍ کھیہ۔ بہٕ چھُس وعدٕ کران زِ بہٕ بدلاوٕ پنٕنۍ پلو آزادانہ پٲٹھۍ۔ بہٕ چھُس وعدٕ کران زِ بہٕ کرٕ پنُن ٹفن آزادانہ پٲٹھۍ روزانہ سکولس منٛز۔ یوم آزادی مبارک، ہندوستان۔ یہِ اوس بالکل حیرت انگیز پرٛٮ۪تھ کانٛہہ۔ یوم آزادی مبارک۔